مگر وَن کٲم، دِلہِ مُبارک گوٚوا خۄش۔ فرموونَس، اے فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، دعوت گٔے کمپلیٹ، مگر وۄنۍ روٗد نا اکھ چیٖز باقٕے۔ عثمانن گٔژھرٲے قدم، أکِس أکِس قدمس کوٚرنس اکھ اکھ غلام آزاد۔ مگر اے فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، اسہِ ما چھِ تیٖژ طاقت، أسۍ ما چھِ تیٖتیٛاہ مالدار، أسۍ ہٮ۪کو أکِس أکِس قدمہِ مُبارکس اکھ اکھ غلام آزاد کٔرِتھ؟ فرماوان وۄنۍ چھِ علی مرتضیٰ تہٕ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا پانہٕ ؤنۍ کلامٕے فرماوان۔ پروردگار عالمین سوٗز جبریل امیٖن، فرموونس، فرماو تُہٕنٛدِس نبی صلی اللہ علیہ وسلمس، عثمانن کٔرٕے دعوت یا رسول اللہ صلی اللہ علیہ وسلم۔ تٔمۍ کوٚرُے أکِس أکِس قدمہِ مُبارکس اکھ اکھ غلام آزاد، مگر بس فرماو میٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس، فرماوُس، ژےٚ چھے علی المرتضیٰ رضی اللہ تعالیٰ عنہُن دعوت دِژمٕژ۔ اگر ژےٚ علی المرتضیٰ رضی اللہ تعالیٰ عنہُس غلام آزاد کرنہٕ خٲطرٕ طاقت چھُنہٕ کینٛہہ یا رسول اللہ صلی اللہ علیہ وسلم، گژھ جبریل امین چھُے فرماوان، نیٖر گژھ جبریل، دَپُس پروردگار عالمیٖنن فرمووُے، تُہۍ تہِ گٔنٛزرٲیِو قدم علی المرتضیٰ کرم اللہ تعالیٰ وجہہ۔ اے جبریل امین، پتہٕ کیٛاہ دوٚپُن؟ عثمانن کوٚر أکِس أکِس قدمس اکھ اکھ غلام آزاد۔ گژھ ییٖتیٛاہ قدمہِ مُبارک علی المرتضیٰ سٕنٛدِس مُجرے مُبارکس تام I, گژھ پروردگار چھُے وعدٕ کران، أکِس أکِس قدمہِ مُبارکس گوٚو اکھ اکھ گۄناہگار نارِ جہنم نِش آزاد۔ سیدنا عثمان رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ جنگِ بدر گوٚو، بیمار چھےٚ اُمہِ کلثوم رضی اللہ تعالیٰ عنہا، ییٚمِس یُتھ اعزاز دیُت رسولِ کائنات صلی اللہ تعالیٰ علیہ وسلم۔ جنگِ بدر لڑنٕچ تیٲری چھِ صحابہ کران۔ عثمان ذی نورین رضی اللہ تعالیٰ عنہ آے شمولیت کرنہٕ خٲطرٕ۔ تمام صحابن یُس